ہتہٕ منٛز چھِ 33% نکاح، یِمن ایج چھِ صرف 6 منتھس ٹُو 1 ایئر۔ 6 رٮ۪تھ پٮ۪ٹھ 1 ؤری چھِ ہتہٕ منٛز 33 نکاح ژھٮ۪نان۔ وجہ؟ 1 ؤری تہِ چھُنہٕ رشتس نیران۔ تۄہہِ چھا غور کوٚرمُت اتھ پٔتۍ کِنۍ کیٛاہ وجوہات چھِ کار فرما؟ بُنیٲدی چھِ أسۍ کران دولتس سۭتۍ رشتہٕ، خوٗبصوٗرتی سۭتۍ رشتہٕ، داجس سۭتۍ رشتہٕ، ڈاوری سۭتۍ رشتہٕ، رسوماتن تہٕ بدعاتن سۭتۍ رشتہٕ۔ اسہِ چھنہٕ رشتٕچ حقیٖقت معلوٗم آسان، رشتٕکۍ حقوٗق چھِنہٕ اسہِ معلوٗم آسان کینٛہہ۔ ادٕ چھُ مےٚ ریش زیوٗٹھ، ادٕ چھِ مےٚ کلس پٮ۪ٹھ ٹوٗپۍ۔ اگر مےٚ دیٖن آسہِ ہے پوٚرمُت، مےٚ آیا وننہٕ، ان من خیارکم احسنکم اخلاقا۔ تۄہہِ ساروی منٛز چھُ بہتر سُہ یُس اخلاقس منٛز بہتر آسہِ۔ مگر اگر اخلاق آسہِ مردٕ سُنٛد چیک کرُن، یہِ کتہِ کٔرِو؟ خیارہم و خیارہم لنسائہم۔ اخلاق مردٕ سُنٛد چیک أمۍ سٕنٛز گرواجنہِ نِش۔ گرواجِنۍ ییٚلہِ گوٲہی دی، یہِ مرد چھُ رُت، تیٚلہِ دٔپۍزیو مرد چھُ رُت۔ نتہٕ اگر یہِ گرواجنہِ اوس ہنٛگہٕ منٛگہٕ ٹارچر کران، physical torture, morally torture, mentally torture, تیٚلہِ چھُنہٕ یہِ، ادٕ چھُس ریش زیوٗٹھ، ادٕ چھُ حنفی شافعی پننِس پانس ونان، یہِ چھُنہٕ اسلامکلی ایکسپٹیبل۔ پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مُسلمان۔ از چھُ ونن وٲلۍ ووٚنمُت، دوٚپُن، اسہِ کیٛاہ دٔلیٖل گٔے؟ پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مُسلمان۔ شرعس کٔرِتھ چھُ زولان، ادٕ توتہِ أسۍ مُسلمان۔ أسۍ کِتھۍ مُسلمان؟ نہ نماز، نہ روزدٲری، نہ حج، نہ صدقہٕ خیرات، نہ عقیٖقہٕ، نَے چھُ قربان، ادٕ توتہِ أسۍ مُسلمان۔ نہ عقیٖقہٕ، نَے چھُ قربان، ادٕ توتہِ أسۍ مُسلمان۔ وۄنۍ ییٚلہِ خاندر آو، عقیٖقہٕ وِزِ تہِ چھِ غریٖبٕے، قربٲنی وِزِ تہِ چھِ غریٖبٕے، چھِنہ؟ ییٚلہِ وۄنۍ خاندر آو، اسراف، فضوٗل خرچی سانٮ۪ن گرن اندر یی۔ اسراف، فضوٗل خرچی سانٮ۪ن گرن اندر یی۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مُسلمان۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مُسلمان۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم: يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من سنن المرسلين: الختان والتعطر والسواك والنكاح. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم استر عوراتنا وآمن روعاتنا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم آت نفوسنا تقواها وزكها، أنت خير من زكاها، أنت وليها ومولاها. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب. اے ابن مسلم، نورِ حق پھہلاو جہانس۔ اے ابن مسلم، نورِ حق پھہلاو جہانس۔ پیغامِ محمد چھُ کیٛاہ، وتھ باو جہانس۔ پیغامِ محمد چھُ کیٛاہ، وتھ باو جہانس۔ گۄڈٕ پر سبق از درسگاہِ شاہِ مدینہ۔ گۄڈٕ پر سبق از درسگاہِ شاہِ مدینہ۔ پانس تہِ تی ہیٚچھ، وتھ ہیٚچھناو جہانس۔ پانس تہِ تی ہیٚچھ، وتھ ہیٚچھناو جہانس۔ پیغامِ محمد چھُ کیٛاہ، وتھ باو جہانس۔ مشرق تہٕ مغرب زٲنراوُن فلسفہٕ اسلام۔ مشرق تہٕ مغرب زٲنراوُن فلسفہٕ اسلام۔ یِم داغ اِزمن ہٕنٛدۍ بٕتھِس نہناو جہانس۔ یِم داغ اِزمن ہٕنٛدۍ بٕتھِس نہناو جہانس۔ اے ابن مسلم، نورِ حق پھہلاو جہانس۔ گژھِ بے شمارن موت کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ گژھِ بے شمارن موت کھۄتہٕ سخ یہِ طرزِ فکر چٲنۍ۔ حٲکِم چھُ خۄدا انسانس، وتھ باو جہانس۔ حٲکِم چھُ خۄدا انسانس، وتھ باو جہانس۔ پیغامِ محمد چھُ کیٛاہ، وتھ باو جہانس۔ اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس کُن ٲسِن تمام قٕسمٕکۍ حمد و ثنا، حمد و تعریف۔ درود و سلام ٲسِن سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمان، حیثیتس اندر چھِ أسۍ اللہ تعالیٰ سٕنٛدِس گرس منٛز وٕنکیٚنس حاضر۔ یِہوٚے چھُ سون شرف، وقار، مقام تہٕ عزت۔ پلو ہیٚکہِ اَسہِ الگ الگ ٲسِتھ، علاقہٕ ہیٚکہِ اَسہِ الگ الگ ٲسِتھ، طرزِ کلام ہیٚکہِ اَسہِ الگ الگ ٲسِتھ، طرزِ گفتار ہیٚکہِ اَسہِ الگ الگ ٲسِتھ، زینُن مینُن تولُن ہیٚکہِ اَسہِ الگ الگ ٲسِتھ، مگر ییٚمہِ چیٖزن أسۍ عزت و وقار سۭتۍ چھِ نوٲزمٕتۍ، سُہ چھُ نحن قوم اعزنا اللہ بالاسلام۔ أسۍ چھِ سُہ قوم یِمن اللہ تعالیٰ ہن عزت چھُ دیُتمُت ببرکتِ اسلام۔ ییٚلہِ أسۍ مُسلمان، تیٚلہِ چھُ اَسہِ عزت، ییٚلہِ اَسہِ ایمان، تیٚلہِ چھُ اَسہِ وقار۔ اگر أسۍ ایمان بغٲر پلون اندر، بنگلن اندر، رۄپین اندر، دینارن اندر، درہمن اندر عزت ژھارو، فمہما ابتغینا العزۃ بغیرہ اذلنا اللہ۔ ہرگاہ أسۍ اسلام بغٲر بیٚیہِ کُنہِ چیٖزس منٛز عزت ژھارو، سُہ آسہِ سٲنۍ ذلت، سُہ آسہِ سٲنۍ کمزوری، سُہ آسہِ سٲنۍ نوتوٲنی۔ اللہ تعالیٰ ہن چھِ أسۍ اسلام کہِ امہِ نوٗرٕ سۭتۍ منور کٔرمٕتۍ۔ اتھ چھُ بیٛاکھ شرف، یِہوٚے چھُ کمپلیٹ وے آف لائف، زندگی گزارنہٕ خٲطرٕ مکمل نظام حیات، مکمل ضابطۂ حیات۔ سُہ سون انڈیویجول مسلہٕ چھا، کلیکٹو مسلہٕ چھا، ریجنل مسلہٕ چھا، نیشنل مسلہٕ چھا، انٹرنیشنل مسلہٕ چھا، ییٚلہِ أسۍ اسلامٕکۍ پیروکار، تیٚلہِ چھُ اَسہِ ایمان۔ Islam is the only religion which appeal to every age. اسلام چھُ وٲحد سُہ دیٖن یُس تمام ادوارن اندر چھُ ایپلیکیبل تہٕ ایپریشیبل۔ اسلامس چھنہٕ کُنہِ جایہِ نقص، عیب، کمزوری۔ اسلام چھُ راتھ تہِ مکمل، از تہِ مکمل۔ ربن چھُ پانے کوٚرمُت بیان، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ ییٚلہِ یہِ آیت کریمہ نٲزِل سپٕز، یہودین تٔر یہِ آیہِ فکرِ۔ یہودیو ونیاو فاروق اعظمس، سٲری پٔرِو رضی اللہ تعالیٰ، انکم تقرؤون آیۃ لو نزلت فینا لاتخذناها عیدا۔ تُہۍ چھِو پران آیت کریمہ، اگر سۄ آیت کریمہ اسہِ اندر نٲزِل گٔیاے، أسۍ رٹہو سُہ دۄہ خوشی ہُنٛد دۄہ، ییٚمہِ دۄہ یہِ آیت چھِ نٲزِل گٔمٕژ، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ یہودۍ کِتھ پٲٹھۍ ہیژاو کِسرٕ تٔلۍ آب ژانُن، یورٕ کیُتھ مدلل تہٕ مفصل تہٕ مدلل جواب دیُت فاروق اعظم رضی اللہ تعالیٰ۔ انی اعلم حین انزلت وأین انزلت وأین رسول اللہ صلی اللہ علیہ وسلم حین انزلت۔ اے یہِ ونن والہِ، أسۍ چھِ زانان یہِ آیت کریمہ کر گٔے نٲزِل، کتہِ گٔے نٲزِل، کتہِ ٲسۍ تشریف فرما محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ آیت کریمہُک تقاضہٕ چھُ کیٛاہ، مطالبہٕ چھُ کیٛاہ، یہِ چھُ بخوبی زانان مسلمان۔ لہذا چھنہٕ اَسہِ چانہِ سمجھاونٕچ ضروٗرت، لہذا چھنہٕ اَسہِ چانہِ گاٹہٕ جارٕچ ضروٗرت کینٛہہ، لہذا چھنہٕ اَسہِ چانہِ انسٹرکشنٕچ ضروٗرت کینٛہہ، لہذا چھنہٕ اَسہِ چانہِ ایڈوائسٕچ ضروٗرت کینٛہہ۔ أسۍ چھِ سٲری زانان یہِ آیت کریمہ کیٛاہ تقاضہٕ چھِ کران۔ یہِ آیت کریمہ چھِ تقاضہٕ کران، تۄہہِ یُس تہِ مسلہٕ آسہِ زندگی ہُنٛد، خوشی ہُنٛد مسلہٕ آسہِ، غمی ہُنٛد مسلہٕ آسہِ، فردوہ الی اللہ والرسول۔ تُہۍ سٲری کٔرزیو رجوع اللہ تعالیٰ سٕنٛزِ کِتابہِ کُن۔ تُہۍ سٲری کٔرزیو رجوع جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس کُن۔ مگر رب فرماوان سۭتۍ، ان کنتم تؤمنون باللہ والیوم الآخر۔ یہِ کُس کرِ رجوع؟ ونن سٲری، مگر کُس کرِ رجوع کتاب و سنتس کُن؟ ییٚمِس پزے آسہِ ربس پٮ۪ٹھ ایمان، ییٚمِس پزے آسہِ آخرت کِس دۄہس پٮ۪ٹھ ایمان۔ وۄنۍ چھِ أسۍ آز خوشی منٛز، یِمن دۄشوٕنی خاندانن کٔرِن اللہ تعالیٰ ییٚمہِ نکاحٕچ خوشی عطا، یِمن کٔرِن ڈٮ۪کہٕ پوٗرٮ۪ر عطا، یِمن کٔرِن کامیاب و کامران زندگی عطا۔ آمین۔ وۄنۍ چھِ أسۍ از نکاحس منٛز۔ وۄنۍ کیٛاہ چھُ امہِ آیتِ کریٖمُک تقاضہٕ؟ یہِ چھُ خطبہ نکاح۔ اگر بہٕ أتھۍ سۭتۍ تہِ اختتام کر مۄکلیو، خطبہ نکاحس منٛز چھِ ژور آیات پرنہٕ یِوان۔ ژورؤنی آیاتن منٛز چھُ مسلمانس اللہ تعالیٰ مطالبہٕ کران، ژٕ چھُکھ ایٖمانہٕ سۭتۍ مشرف۔ No doubt کہ you have different school of thought, but ultimately you represent himself as Muslim. آپ لوگ مختلف مکاتب فکر میں اس وقت نظر آ رہے ہو، لیکن اس کے باوجود آپ سب کو ایک شرف حاصل ہے۔ آپ سب لوگ برملا کہتے ہیں، وقال اننی من المسلمین۔ تُہۍ سٲری چھِو برملا ونان، بہٕ چھُس مسلمان۔ پرو أسۍ الحمدللہ۔ کیازِ؟ الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله۔ یہِ اسلام ترِ ہا نہٕ اسہِ فکرِ، یہِ مسلمان آسہاو نہٕ أسۍ، یوٚتام نہٕ اسہِ سینہٕ کھوٗل ذاتِ پاکہِ حضرت اللہ۔ اس لیے چھِ اتھ پٮ۪ٹھ أسۍ شُکر کران ربس کُن، ربا، ژےٚ دیُتُتھ اسہِ ییٚمہِ وتہِ ہُنٛد ہدایت۔ نتہٕ چھِ کۭتیاہ یِم سانہِ کھۄتہٕ جسیٖم چھِ، سانہِ کھۄتہٕ حسیٖن چھِ، سانہِ کھۄتہٕ جمیٖل چھِ، مگر یِمن نہٕ وُنہِ تہِ چھُ اسلام فکرِ توٚرمُت۔ یِم صنم پرست، یِم کنٮ۪ن نٮ۪من، یِم بیٚین بیٚین پنُن پان بحیثیت پُجٲرۍ پیش کران، یِم پنُن پان مختلف ادیانن منٛز پیش کران، یِمن نہٕ وُنہِ پہچانٕے۔ کانٛہہ جانور چھُنہٕ جانورس جُکان کینٛہہ، لیکن ییٚلہِ نہٕ انسانس اسلام چھُ فکرِ تران، تیٚلہِ چھُ سُہ أکِس چاروٲیِس تہِ جُکنہٕ خٲطرٕ تیار۔ تیٚلہِ چھُ سُہ أکِس بے جان چیٖزس تہِ پنُن معبوٗد زانان۔ بقول امام مجاہد، سٲری پٔرِو رحمت اللہ، یہِ گوٚو حضرت عبداللہ ابن عباس سُنٛد شاگرد، ییٚمۍ زندگی اندر واریاہ لٹہِ، اکہِ لٹہِ نہٕ کینٛہہ، واریاہ لٹہِ مع تفسیر چھُ پوٚرمُت قرآن پاک۔ کٔمِس نِش؟ عبداللہ ابن عباس رضی اللہ عنہماہس نِش۔ یِم فرماوان، مےٚ کٔر پنٕنۍ أکۍ غلامن بیان۔ أسۍ کیٛاہ ٲسۍ قبل از اسلام؟ کیٛاہ ٲسۍ أسۍ؟ فرماوان، اذا سافر، ییٚلہِ سفر ٲسۍ کران دورِ جاہلیتس اندر، مع اربع احجار، أسۍ ٲسۍ آسان سفرس منٛز، ژور کنہِ ٲسۍ تُلان پانس سۭتۍ۔ کٔژ کنہِ؟ ترٛٮ۪ن کنٮ۪ن ٲسۍ ژۄل بناوان، دان بناوان، یتھ پٮ۪ٹھ أسۍ پنُن غذا ٲسۍ تیار کران۔ یتھ ژوٗرِم ٲس آسان، سُہ ٲسِن برونٛہہ کنہِ تھاوان، تتھ ٲسۍ پرستش کران، تتھ ٲسۍ عبادت کران۔ یہِ ٲس دورِ جاہلیتٕچ۔ كان الرجل في الجاهلية يربي كلبه ويقتل ولده۔ جاہلیتس منٛز اوس اکھ انسان ہوٗنِس رچھان، پننِس اولادس اوس قتل کران۔ پننہِ کورِ کیٛاہ اوس کران؟ رچھان کٔمِس اوس؟ ہوٗنِس۔ اللہ اکبر۔ یُتُے یوت نہٕ کینٛہہ، مجھے یاد ہے قبل از اسلام میری حالت کیا تھی۔ یوٗتاہ تہِ أسۍ شُکر کرو تیوٗتاہ چھُ کم۔ بہٕ سوٗزُس گرِکیو تھٔنۍ ہٮ۪تھ، بیٚیہِ دۄد ہٮ۪تھ پننِس معبوٗدس، یُس بٲطل معبوٗد اوس۔ وتہِ گٔیاو مےٚ شوق، بہٕ کھٮ۪مہٕ یہِ تھٔنۍ، بہٕ چٮ۪مہٕ یہِ دۄد۔ مگر مےٚ ٲس بٲطل عقیٖدٕ اوٚتتھ تام۔ مےٚ دوٚپ، خبر یہِ معبوٗد ما کرِ مےٚ وٹس، یہِ ما واتنایہِ مےٚ تکلیٖف۔ ٲخٕر کار تُج مےٚ یہِ تھٔنۍ، تُج مےٚ یہِ بادلہِ ناخواستہ یہِ دۄد، یہِ ترٛوو مےٚ أمِس معبوٗدس برٛونٛہہ کُن۔ أتھۍ منٛز آو ہوٗن، أمۍ چیوٚو یہِ دۄد تہِ، أمۍ کھیٚیہِ یہِ تھٔنۍ تہِ۔ مےٚ گٔے کھٹک دِلس منٛز، یُس نہٕ پننِس چیٖزس ہیٚکہِ رٲچھ کٔرِتھ، سُہ کیٛاہ کرِ اَسہِ رٲچھ؟ گٔے مےٚ دِلس منٛز کھٹک۔ امہِ پتہٕ تُل أمۍ ہوٗنۍ پنُن زنٛگ تھوٚد تہٕ چھوٚکُن أمِس معبوٗدس پِشاب۔ یہِ تہِ وٕچھ مےٚ پننیو أچھو۔ مےٚ گٔے تسلی، یہِ ہیٚکہِ نہٕ پزر ٲسِتھ۔ پزر کیٛاہ چھُ؟ ان الدین عند اللہ الاسلام۔ پزر چھُ اسلام، پزر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس یہِ پزر رۄبن ژےٚ تہٕ مےٚ کوٚرمُت عطا، یُس یہِ پزر ربن کوٚرمُت ژےٚ تہٕ مےٚ عطا۔ کیٛاہ؟ یہِ چھُ اسلام۔ یِہوٚے اسلام چھُ ونان۔ ییٚلہِ تُہۍ بچہِ گژھنو بالغ، ییٚلہِ تُہۍ بچی گژھنو بالغ، تِمن کٔرۍزیو نکاح۔ کیازِ ژور چیٖز چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ کٔژ چیٖز؟ یُس مےٚ سنن ترمذیُک حدیث مبارک پوٚر تۄہہِ برونٛہہ کنہِ۔ أربع من سنن المرسلين۔ ژور چیٖز چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ گۄڈٕنیُک چیٖز چھُ تتھ منٛز التعطر، مُشُک ملُن، خوشبو ملُن، یہِ چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ پنُن پان دیٖزیو صفٲیی اندر پیش کٔرِتھ، نفاست پسند پیش کٔرِتھ، پنُن پان دیٖزیو نہٕ گندگی اندر پیش کٔرِتھ، پنُن پان دیٖزیو خذوا زينتكم عند كل مسجد۔ ییٚلہِ مسجد منٛز ٲسِو یِوان، زیب و زینتُک ٲسِو اہتمام کران، خوشبو ملُن چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ پنُن پان دیٖزیو طہارتس منٛز پیش کٔرِتھ، پٲکی منٛز پیش کٔرِتھ، صفٲیی منٛز پیش کٔرِتھ۔ نمبر 1۔ والختان، ختنہٕ کرُن چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ کیٛاہ کرُن؟ ختنہٕ کرُن۔ اوے چھُ سیرتس منٛز میلان، 60 وُہرۍ آو ختنہٕ کرنہٕ کٔمِس؟ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ گوٚو دوٚیِم چیٖز۔ ترٛیٚیِم والسواک، مسواک کرُن چھُ تمام انبیاء کرامن ہُنٛد سُنت۔ کٔژ چیٖز گٔے؟ ژوٗرِم والنکاح، نکاح کرُن چھُ تمام انبیاء کرامن ہُنٛد۔ نکاح کٔرۍزیو یُتھُے بچہِ گژھنو بالغ۔ کِتھ پٲٹھۍ کٔرِہُکھ نکاح؟ یی چھُ خطبہ نکاح۔ نہ چھِ لڑٲے، نہ چھُ جھگڑٕ، نہ چھُ فتنہٕ، نہ چھُ فساد۔ گوٚبرو، فون تھٲیِو بنٛد۔ ییٚتہِ چھِنہ میٖڈیا، ییٚمۍ ترٛاوِو پتہٕ تۄہہِ انشاءاللہ۔ فون کٔرِو سٲری بنٛد، تُہۍ چھِو دانا لڑکہٕ۔ لایِو کٔرۍزیو نہٕ کٕہٕنۍ گوٚبرٕ میون۔ خطبہ نکاحس اندر چھِ امچی ڈائریکشن۔ کیٛاہ؟ نکاح کِتھ پٲٹھۍ کٔرِو؟ یا ایھا الذین آمنوا، تُہۍ دۄشوے چھِو با ایمان، کورِ مول تہِ تہٕ رب العالمین تھٲینو زندٕ اہل ایمان سۭتۍ، موت تہِ دِیِن اسہِ سارنٕے اہل ایمان سۭتۍ۔ آمین۔ ییٚلہِ تُہۍ مسلمان چھِو، تُہۍ کیٛاہ کٔرِو؟ اتقوا اللہ حق تقاتہ۔ تُہۍ کھوٗژزیو نکاح برونٛہہ تہِ، نکاح پتہٕ تہِ، نکاح وِزِ تہِ پننِسٕے ربس۔ تی کٔرۍزیو ییٚمیُک تۄہہِ اجازت آسہِ۔ غلط کٔرۍزیو نہٕ، رسم کٔرۍزیو نہٕ، رٮ۪واج کٔرۍزیو نہٕ، ہشہٕ کٲنٛٹھ تہٕ نۄشہٕ کٲنٛٹھ انٹروڈیوس کٔرۍزیو نہٕ، بدعتن جاے دیٖزیو نہٕ، خرافاتن جاے دیٖزیو نہٕ، اختلاط مرد و زنس جاے دیٖزیو نہٕ، رسوماتن جاے دیٖزیو نہٕ۔ تُہۍ چھِو مسلمان۔ مسلمان کُس گوٚو؟ One who submitted your will towards the commands of Almighty Allah. ییٚمۍ پنٕنۍ خوٲہِشات چھِ تابع تھٲمٕتۍ، نفسٲنی خوٲہِشات، پنٕنۍ جسمٲنی خوٲہِشات، پنُن وجوٗد چھُ تھوٚومُت تابع پننِس رب سٕنٛدٮ۪ن احکاماتن۔ دنیا کدھر سے کدھر جائے، دنیا کہاں سے کہاں جائے، دنیا کون سا رنگ دکھائے۔ آپ کو دنیا کے پیچھے نہیں چلنا ہے، دنیا کو اپنے پیچھے چلانا ہے۔ آپ مسلمان ہو، مسلمانس ہیٚکہِ نہٕ کانٛہہ فکر نال ؤلِتھ۔ مسلمانس چھِ پنٕنۍ فکر بالغ، مسلمانس چھُ پنُن سونچ بالغ، مسلمانس چھُ پنُن طریٖقہٕ الٹیمیٹ۔ یاد تھٲیزیو، مسلمانس چھُ پنُن طریٖقہٕ الٹیمیٹ۔ مسلمان سٕنٛدِ طریٖقہٕ تھوٚد چھُنہٕ کائناتس منٛز بیٚیہِ کٲنٛسہِ ہُنٛد طریٖقہٕ۔ یُتھ نہٕ ژےٚ خیال آسی، یُتھ نہٕ ژےٚ خیال آسی غٲرن ہُنٛد طریٖقہٕ چھُ ایپریشیبل، نہ، نہ۔ غٲرن ہٕنٛدِس طریٖقس اندر چھُ نقص، غٲرن ہٕنٛدِس طریٖقس اندر چھُ نقصان، غٲرن ہٕنٛدِس طریٖقس اندر چھُ خسارٕ، غٲرن ہٕنٛدِس طریٖقس اندر چھُ گاٹہٕ۔ ژےٚ چھُے اکوے طریٖقہٕ، سُہ گوٚو لقد کان لکم فی رسول اللہ اسوۃ حسنۃ لمن کان یرجو اللہ والیوم الآخر وذکر اللہ کثیرا۔ اپنی ملت پہ قیاس اقوام مغرب سے نہ کر، اپنی ملت پہ قیاس اقوام مغرب سے نہ کر، خاص ہیں ترکیب میں قوم رسول ہاشمی صلی اللہ علیہ وسلم۔ ژٕ پٔکۍ زِ نہٕ غٲرن ہٕنٛدِس آلوس پتہٕ پتہٕ۔ سٲنۍ خاندر چھِ آز غٲرن ہُنٛد رنگ ہاوان، مگر مبارک چھُو تۄہہِ کورِ مالٮ۪ن تہٕ گوٚبرٕ مالٮ۪ن، یِم یِتھِس پُرفتن تہٕ پُر آشوب دورس اندر مسجد منٛز سادگی سان نکاح کرنہٕ خٲطرٕ تیار۔ I salute all relatives، تمام رشتہ دارن سلیوٹ، تمام فیملی دن سلیوٹ، یِمو امہِ خٲطرٕ پنُن پان کوٚر تعاونس اندر پیش۔ تۄہہِ چھِ مبارک بٲدی، بہٕ دِما یا نہ دِما، تۄہہِ چھُ مبارک بٲدی دِژمٕژ محمد رسول اللہ۔ بدأ الاسلام غریبا وسیعود کما بدأ غریبا فطوبى للغرباء۔ اسلام گژھِ وۄپر، اتہِ آسہِ عزت باسان غٲرن ہٕنٛدِس طریٖقس منٛز، اتہِ آسن غٲرن ہُنٛدُے طریٖقہٕ اپناونہٕ خٲطرٕ زنان تہِ تیار، مرد تہِ تیار، مگر اکھ جماعت روزِ۔ فطوبى للغرباء۔ اکھ جماعت روزِ، یِم گرِکٮ۪ن سۭتۍ کرن ڈیڈیکیٹڈ پنُن پان پیش، جرت مند پنُن پان پیش۔ ممکن چھُ تِمن گژھِ ماس ناراض، ممکن چھُ تِمن گژھِ پۄپھ ناراض، ممکن چھُ تِمن گژھِ پِتٕر ناراض، ممکن چھُ تِمن گژھِ رشتہٕ ناراض۔ تُہۍ کیٛاہ درٛایوٕ ٲلہِ منٛز رۄنٛگا؟ تُہۍ کیٛاہ درٛایوٕ؟ أسے وُنیُک تام گٔے یہِ کران، اسے یہِ پنُن طریٖقہ کار، اسے یہِ پنُن طریٖقہ کار۔ مگر مسلمان، ژٕ چھُکھ تابع، ژٕ چھُکھ نہٕ آزاد۔ مسلمانس چھنہٕ پنٕنۍ مرضی۔ ژےٚ ونی دُنیا یپٲرۍ پک، یپٲرۍ پک، مگر ژٕ پٔکۍ زِ نہٕ دُنیاہس پتہٕ پتہٕ، ژٕ پٔکۍ زِ پتہٕ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم تہِ محمد رسول اللہ صلی اللہ علیہ وسلمس پتہٕ پتہٕ پٔکۍ، تِم کرٛہِنۍ ٲسیا، وۄدٕلۍ ٲسیا، سفید ٲسیا، غریٖب ٲسیا، أمیٖر ٲسیا، گامٕکۍ ٲسیا، قصبٕکۍ ٲسیا، تِمے گٔے کامیاب۔ تِمنٕے آو وننہٕ رضی اللہ عنہم ورضوا، تِمنٕے آو وننہٕ۔ تِم پٔکۍ عملی طور پتہٕ پتہٕ۔ أسۍ چھِ وٕنکیٚنس خسارٕ۔ کُس کُس خسارٕ کرٕ بہٕ بیان، تیٚلہِ لگہِ واریاہ وقت۔ أسۍ چھِ وٕنکیٚنس کمزور۔ عیاں رانچہِ بیاں۔ الحلال بین والحرام بین۔ حلال تہِ واضح، حرام تہِ واضح۔ أسۍ کۭتیاہ خسارٕ چھِ وٕنکیٚنس تہِ چھُو تۄہہِ سارنٕے پتہ۔ أسۍ کۭتیاہ کمزور چھِ وٕنکیٚنس تہِ چھُو تۄہہِ سارنٕے پتہ۔ کیازِ چھِ؟ غٲرن نہٕ خطا کینٛہہ، غٲرن نہٕ خطا کینٛہہ، خطا چھُ پانسٕے۔ کیازِ؟ أسۍ کھوٗژۍ نہٕ پننِس رۄبس۔ شیخن ونیو، شیخ نور الدین، سٲری پٔرِو رحمت اللہ، یُس کھوژِ ذاتس، تس کھوژِ ادٕ کون؟ أسۍ ییٚلہِ نہٕ کھوٗژی رۄبس، أسۍ چھِ وۄنۍ سٲرسٕے کھوژان۔ چھِنہ سٲرسٕے کھوژان؟ کھوژان چھا؟ دۄہلہِ تہِ تہٕ روتلہِ تہِ۔ لہذا رۄب فرماوان، تُہۍ کھوٗژِو مےٚ، اگر نہٕ وۄنۍ مےٚ کھوٗژِو، ولا تموتن الا وانتم مسلمون۔ گٔژھِو کوٚت؟ مرُن چھُو نا؟ ییٚلہِ تُہۍ مٔرِو، تُہۍ گٔژھِو آسٕنۍ بُتھ دیُن لایق۔ یہِ چھُ خطبہ نکاح گۄڈٕنیُک آیہِ۔ مرُن ہا چھُ، وۄنۍ زن کھوٗژِو نہٕ مےٚ، وۄنۍ زن کٔرِو تُہۍ تہِ تی، یہِ سٲری چھِ کران۔ یِتھ پٲٹھۍ سٲری ونان، ہے، وۄنۍ چھا مےٚ کھوٚتمُت بارِ؟ انگریزی پٲٹھۍ چھِ ونان اتھ، "Everyone wants to change the environment, but no one changes himself." قرآن چہِ لینگویج منٛز چھِس ونان، "ان اللہ لا یغیر ما بقوم حتی یغیروا ما بانفسہم۔" رۄبن چھَنہٕ کُنہِ قومٕچ حالت بدلٲومٕژ توٚتام، یوٚتام نہٕ سُہ قوم پانے گوٚو پنٕنۍ حالت بدلاونہٕ خٲطرٕ۔ ہمیں بدلنا ہے، ہمیں اپنے معاشرے کو بدلنا ہے۔ یہِ کتہِ آو؟ یہِ از چھُ خاندرن پٮ۪ٹھ۔ ہُران چھا کِنہٕ کم چھُ گژھان؟ ہُران چھا کِنہٕ کم چھُ گژھان؟ ہُران چھُ، کم چھُنہٕ گژھان۔ کرن وول کُس؟ لڑایہِ بغٲر، جھگڑٕ بغٲر کرن وول کُس؟ أسی کران بلیم أکِس اکھ، أسی کران کلیم أکِس اکھ۔ لفظ کٔرۍ مےٚ زٕ استعمال۔ أسی کران بلیم أکِس اکھ، أسی کران کلیم أکِس اکھ۔ مگر چھا یہِ سانہِ خٲطرٕ پرمِٹڈ؟ چھا یہِ سانہِ خٲطرٕ شایع؟ أسۍ چھِ أکِس اکھ کلیم کران، أسۍ چھِ أکِس اکھ بلیم کران، أسۍ چھِ أکِس اکھ تنقید کران، أسۍ چھِ أکِس اکھ تنقیص کران، أسۍ چھِ أکِس اکھ تحقیر کران۔ یہِ چھُ ونان، ہُمۍ کوٚر، ییٚمۍ کوٚر۔ کسی دانا نے کتنی عظیم بات کہی ہے۔ ژٕ چھُکھ ییٚمِس کُن تُلان أنٛگٕج، مگر ترٛےٚ أنٛگجہِ چھے پانس کُن، دپان چھُے گۄڈٕ وٕچھ پننِس پانس۔ ییٚلہِ ژےٚ اوسُے خانٛدر، ژےٚ کیٛاہ کوٚرُتھ؟ اتہِ چھِ أسۍ سٲری کُنی، حنفی اہل حدیث کُنی۔ امہِ ساتہٕ چھُنہٕ أسۍ بیوٚن بیوٚن، یہِ چھُ بیوٚن بیوٚن أسۍ بس مسجدن اندر کھۄر رلاوو نہٕ پانہٕ ؤنۍ۔ ییٚمِس پتہٕ پرو نہٕ نٮ۪ماز، یہِ گوٚو وہٲبۍ، یہِ گوٚو کٹہٕ، یہِ گوٚو نجدی، ہُہ گوٚو کینٛہہ تام، یہِ گوٚو کینٛہہ تام، یہِ گوٚو کینٛہہ تام۔ ییٚلہِ خانٛدرٕچ کتھ ونہٕ، رِستن پٮ۪ٹھ اتحاد، کبابن پٮ۪ٹھ اتحاد، ہشہِ کانٹن پٮ۪ٹھ اتحاد، نۄشہِ کانٹن پٮ۪ٹھ اتحاد، رسوماتن پٮ۪ٹھ اتحاد، بدعاتن پٮ۪ٹھ اتحاد، مٲنٛزِ رٲژ پٮ۪ٹھ اتحاد، خرافاتن پٮ۪ٹھ اتحاد۔ صرف اگر أسۍ لڑٲے چھِ ژُوَن، بس ماہِ رمضان آو، نسا بہٕ چھُس نہٕ یِمن سۭتۍ رلنہٕ خٲطرٕ تیار۔ نسا أمِس دِمے نہٕ بہٕ مسجد منٛز نماز پرنہٕ کینٛہہ، أمۍ سٕنٛدِ سۭتۍ چھِ اَسہِ ڈسٹرب گژھان۔ نمازِ چھُ گژھان نمازِ سٕنٛدِ سۭتۍ ڈسٹرب، مگر گٮ۪وَن وٲلۍ سٕنٛدِ سۭتۍ چھُس نہٕ ڈسٹرب گژھان۔ یُس قوم گٮ۪وَن وٲلِس راتس دی 30,000 تہٕ 40,000، امامس دی رٮ۪تس 10,000، سُہ قوم گژھِ آباد؟ تھوڑا کٔرِو غور۔ راتس چھا گٮ۪وَن وٲلِس 30,000؟ 40,000 چھا؟ امامس کوٗتاہ؟ کۭتِس کالس؟ اگر اکھ وق پیوس، تٔمِس کیٛاہ چھُ مُتوٲلۍ کران؟ اللہ تعالیٰ چھُ بہتر۔ رب فرمان، اے مسلمان، کھوژتا پننِس ربس، متا کر تہٕ غلط۔ اگر غلط کوٚرُتھ، مرنا ہے، مرنے کے بعد آپ سے پوچھ گچھ ہوگی۔ آپ لوگ آگے نہیں بڑھ سکتے ہو، ہم لوگ آگے نہیں بڑھ سکتے ہیں جب تک اللہ ہمیں نہ پوچھے۔ کیا پوچھے گا؟ عن عمره فيما أفناه۔ ون سا ہے، عمر کٔرمے عطا، کیا کوٚرتھس؟ صرف لوگتھا أتھۍ رسوماتن تہٕ بدعاتن، صرف ہُرٲیِتھ ڈبہٕ، صرف ہُرٲیِتھ رسومات تہٕ بدعات۔ وازن تہِ کٔرِن پروردگار ہدایت تہٕ مقتدین تہٕ امامن تہِ کٔرِن ہدایت پروردگار۔ کورونا وائرسس منٛز اوس دعا منٛگُن۔ کیٛاہ اوس منٛگُن؟ وائرس حض یُس گوٚو، وازو کوٚر تِژھ حکمت عملیہ، یِمو کوٚر کورونا رِستہٕ انٹروڈیوس۔ کورونا رِستہٕ۔ یِمو بنوو رِستہٕ، تتھ تھووُکھ ناوٕے، یہِ کیٛاہ رِستہٕ گوٚو؟ کورونا رِستہٕ۔ انا للہ و انا الیہ۔ یتھ قومس منٛز یِم فکر آسن کٲم کران، ییٚتہِ نہٕ پتہٕے آسہِ خوف خدا گوٚو کیٛاہ، تقویٰ گوٚو کیٛاہ، پرہیزگٲری۔ اہن حض، نکاح ما اوس یوت؟ نکاح اوس نہٕ در دربار محمد رسول اللہ، در زمانۂ محمد رسول اللہ، در وقت محمد رسول اللہ۔ اوسا؟ تمہِ ساتہٕ تہِ اوس۔ رسول اللہ صلی اللہ علیہ وسلمس آسہٕ نا ژور کورِ۔ رسول اللہ صلی اللہ علیہ وسلمس اوس نہٕ اجازت، خاصة لك من دون المؤمنين۔ سورہ احزاب۔ تۄہہِ چھُنہٕ ژورن ہٕنٛز پابندی، تُہۍ ہیٚکِو ژورو علاوٕ تہِ کٔرِتھ۔ 5، 6، 7، 8، 9، 10، 11، 12۔ تُہۍ ہیٚکِو ژورو علاوٕ تہِ نکاح کٔرِتھ۔ تہٕ آیہِ خاتوٗنہ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ عرض کوٚرُن، بہٕ چھَس ہِبہٕ کران پان، بہٕ چھَس یژھان تۄہہِ سۭتۍ نکاح کرُن۔ فنظر الیہا، چشمان مبارک تُج أمِس کُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ سہل بن سعد، بخاری شریف کہِ حوالہ، سہل بن سعد راوی رضی اللہ۔ فنظر الیہا، ییٚلہِ چشمان مبارک تُجکھ أمِس کُن، فرماوان امہِ پتہٕ جُکایکھ چشمان مبارک، یہِ اوس اشارٕ، مےٚ چھُنہٕ وٕنکیٚنس نکاح کرُن، مےٚ چھُنہٕ نکاح کرُن۔ أمۍ خاتوٗن ییٚلہِ یہِ بوٗز، یہِ ٲس آمٕژ اورَے پنُن پان ہِبہٕ کرنہٕ خٲطرٕ، یہِ اوس تِہنٛدے یوت خٲطرٕ جٲیز، سانہِ خٲطرٕ چھُنہٕ جٲیز۔ اتہِ ووت صحابی اکھ، دوٚپُن، مےٚ چھِ جوٲنی کران تقاضہٕ، بہٕ کرٕ تیٚلہِ أمِس خاتوٗنہِ سۭتۍ نکاح۔ کۭتیاہ مسلہٕ چھِ نیران اکہِ اکہِ واقعہ منٛز تہٕ اکہِ اکہِ حدیث منٛز۔ امیُک مطلب گوٚو، اگر کوٗر آسہِ بالغ، نیٚچوٗ آسہِ بالغ، نیٚچوِس باسہِ مےٚ چھِ ان اوایڈیبل سرکمسٹانسز، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ کنٹرول کٔرِتھ پننِس نفسس پٮ۪ٹھ کینٛہہ، یہِ ہیٚکہِ مٲلِس ؤنِتھ، ابا مےٚ کر۔ اگر کورِ باسہِ، سۄ ہیٚکہِ مٲلِس ؤنِتھ، ابا مےٚ کر۔ أمۍ ووٚن پننِس روحٲنی مٲلِس صلی اللہ علیہ وسلمس، یا رسول اللہ، تیٚلہِ چھِ مےٚ کران جوٲنی تقاضہٕ، تیٚلہِ کر بہٕ أمِس سۭتۍ نکاح۔ محمد رسول اللہ صلی اللہ علیہ وسلم فرموس، چھُے کینٛہہ مہرٕ خٲطرٕ؟ نکاحس چھِ مہر ضروٗری، چھُے کینٛہہ؟ هل لك من شيء، چھُے کانٛہہ چیٖزا یُتھ ژٕ مہرٕ بدل دِکھ؟ قال لا، دوٚپُن، غریٖب چھُس یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، اذهب إلى أهلك ولو خاتما من حديد۔ گرٕ گژھ، اگر ششتٕرو وٲجی آسی، سۄے ان، سۄے کری نکاحس منٛز مہر قبول۔ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ ول سا ان۔ گرٕ گوٚو، قال لا۔ دوٚپُن، شِشتٕروٗ وٲج تہِ چھَم نہٕ۔ محدثینو کوٚڑ مسلہٕ، دوٚپُکھ، أمۍ ووٚن، مےٚ چھُنہٕ معموٗلی رقم تہِ میلان، مےٚ چھُنہٕ کٕہٕنۍ چیٖز میلان مہرٕ خٲطرٕ۔ فرموس نہ، مہر چھُ ضروٗری۔ دوٚپُن، تیٚلہِ چھُ مےٚ تہہ بنٛد پنُن، تیٚلہِ چھُ مےٚ پردٕ پنُن، ییٚمہِ سۭتۍ بہٕ ستر پوشی چھُس کران، أتھۍ کٔرِو زٕ حصہٕ یا رسول اللہ۔ فرموس، اتھ کیٛاہ کرو؟ دوٚپُن، اکھ حصہٕ دِیِو أمِس خاتوٗنہِ مہرٕ بدل، بیٛاکھ دِیِو مےٚ ستر پوشی خٲطرٕ۔ اللہ اکبر۔ رسول اللہ صلی اللہ علیہ وسلم گٔے نہٕ اتھ پٮ۪ٹھ مطمئن۔ نہ، نہ، یہِ اندِ نہٕ۔ اللہ اکبر۔ ییٚلہِ یہِ صحابی یوٚتُن نیرُن، أمِس کوٚر حالو، فرموس، ول سا، جانہِ خٲطرٕ چھُ وتھ کھولان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وتھ کیٛاہ کھوٗلِ؟ فرموس، ما دام معک من القرآن، ون گوٚبُر، میون قرآن مجید کوٗتاہ چھُ یاد؟ ون سا گوٚبُر، میون قرآن مجید کوٗتاہ چھُ یاد؟ یہِ ما اوس أزیُک جوان ییٚمِس سورُے یاد مگر قرآنٕے یوت چھُنہٕ یاد؟ بہٕ نا أزکِس مٲلِس پرٛژھان، ون سا اولاد کیٛاہ چھُے کران؟ یکھ حظ چھُم لیکچرر، یکھ چھُم پروفیسر، یکھ چھُم ڈاکٹر، یکھ چھُم بی ٹیک کٔرِتھ، یکھ چھُم ایم ٹیک کٔرِتھ، یہِ چھُ الحمدللہ ماسٹرز کٔرِتھ، یہِ حظ چھُ گریجویشن کٔرِتھ۔ ادٕ نٮ۪ماز چھِ پران؟ دپان نہ، سورُے چھُ یِہوٚے، نٮ۪مازٕے یوت چھُنہٕ پران کینٛہہ، نتہٕ چھِ یہِ اصل نیٚچی، مگر نٮ۪ماز چھِنہٕ پران اصل۔ اچھا، قرآن چھُکھا پوٚرمُت؟ نہ حظ، اَکٲے کمزوری چھکھ یِہوٚے۔ یِم حظ چھِ بڑٕ پٔرمٕتۍ لیکھمٕتۍ، مگر یِہوٚے قرآن چھُکھ نہٕ پوٚرمُت۔ پٔرمٕتۍ لیکھمٕتۍ چھِ، مگر کیٛاہ چھُکھ نہٕ پوٚرمُت؟ اسلٲمی نقطۂ نگاہ چھا سُہ پٔڑیٖن ییٚمۍ نہٕ قرآن آسہِ پوٚرمُت؟ چھا؟ أمِس ووٚنُکھ، وَن سا قرآن پاک کوٗتاہ چھُ یاد؟ دوٚپُن، کیٛاہ لمَے سورۃ کذا و سورۃ کذا و سورۃ کذا۔ دوٚپُن، فلٲنۍ سورہ شریف تہِ یاد، فِستٲنۍ سورہ شریف تہِ یاد، فِستٲنۍ سورہ شریف تہِ یاد۔ فرموس، یِم چھِ یاد؟ دوٚپُن، اہن حظ۔ فرموس، گژھ یِمے کٔرۍ زِ أمِس خاتوٗن یاد، یِہوٚے کوٚرُے مہر بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مسلمان۔ از چھُ ونن وٲلۍ ووٚنمُت، دوٚپُن، اَسہِ کیٛاہ دٔلیٖل گٔے؟ پسہِ پُش حدیث و قرآن، ادٕ توتہِ أسۍ مسلمان۔ شرعس کٔرِتھ چھُ زولان، ادٕ توتہِ أسۍ مسلمان۔ أسۍ کِتھۍ مسلمان؟ نہ نماز، نہ روزدٲری، نہ حج، نہ صدقہٕ خیرات، نہ عقیٖقہٕ، نَے چھُ قربان، ادٕ توتہِ أسۍ مسلمان۔ نہ عقیٖقہٕ، نَے چھُ قربان، ادٕ توتہِ أسۍ مسلمان۔ وۄنۍ ییٚلہِ خاندر آو، عقیٖقہٕ وِزِ تہِ چھِ غریٖبٕے، قربٲنی وِزِ تہِ چھِ غریٖبٕے، چھِنہ؟ ییٚلہِ وۄنۍ خاندر آو، اسراف، فضوٗل خرچی سانٮ۪ن گرن اندر یی۔ اسراف، فضوٗل خرچی سانٮ۪ن گرن اندر یی۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ اسہِ بوے بس چھُ شیطان، ادٕ توتہِ أسۍ مسلمان۔ اگر رۄب دپان کھوٗژۍزیو، غلط کٔرۍزیو نہٕ کینٛہہ، سادگی منٛز کٔرۍزیو، سمپلسٹی چھو ایمان، سادگی چھو ایمان۔ أتھۍ منٛز تھٲیزیو پنُن پان۔ دوٚیمِس آیس منٛز، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ اے انسانو، کھوٗژِو تٔمِس رۄبس، ییٚمۍ تُہۍ أکسٕے نفسس نِش چھِو پٲدٕ کٔرمٕتۍ۔ یِمن دۄن رشتہٕ دارن ونان رۄب، دپان چھُکھ، تۄہہِ منٛز چھُنہٕ تھوٚد تہٕ بوٚڑ کٕہٕنۍ۔ سُہ پتہٕ ڈار چھا، لون چھا، میٖر چھا، شیخ چھا، دپان چھُکھ، مول تہِ چھُو کُنُے تہٕ موج تہِ چھو کُنی۔ مول چھُ آدم علیہ السلام تہٕ موج چھو حوا علیہ السلام۔ کیازِ؟ وخلق منها زوجها۔ رب فرماوان، اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء۔ کھوٗژِو تٔمِس رۄبس، ییٚمۍ تُہۍ أکسٕے نفسس نِش کٔرِوٕ پٲدٕ، تٔمۍ سٕے نِش کوٚرُن تسُنٛد جورٕ پٲدٕ، یِمنٕے دۄن نِش پھٔہلٲوٕن مردن تہٕ مستوراتن ہٕنٛز یہِ ذُریت۔ رۄب فرماوان، تۄہہِ سارنٕے چھُ مول موج کُنُے، تۄہہِ منٛز چھُنہٕ تھوٚد تہٕ بوٚڑ کٕہٕنۍ۔ رِشتس أنۍزیو نہٕ ذات ٹھرِ، رِشتس أنۍزیو نہٕ دولت ٹھرِ، رِشتس أنۍزیو نہٕ رنٛگ ٹھرِ، رِشتس أنۍزیو نہٕ بنگلہٕ ٹھرِ، رِشتس أنۍزیو نہٕ جایداد ٹھرِ، رِشتس أنۍزیو نہٕ ٹرائب سسٹم تہٕ کاسٹ سسٹم ٹھرِ۔ تُہۍ سٲری چھِو کُنی، تۄہہِ سارنٕے چھُ آریجن کُنُے۔ ییٚلہِ تۄہہِ وۄنۍ رِشتہٕ آسہِ کرُن، سُہ کٔرۍزیو دیٖن کِس بُنیادس پٮ۪ٹھ۔ زٲژن پٮ۪ٹھ چھُنہٕ فٲصلہٕ گژھن وول کینٛہہ، البتہ دیٖنٕے چھُ پوشن وول۔ تی فرمو رسول اللہ صلی اللہ علیہ وسلمو، فرمووُکھ، ژور ذہن چھِ اتھ رِشتس کرنہٕ خٲطرٕ۔ اکھ چھُ، تنكح المرأة لأربع، لمالها۔ اکھ ذہن چھُ أمۍ سُنٛد مال وٕچھان، کورِ مٲلِس کوٗتاہ مال، ولجمالها۔ بیٛاکھ ذہن چھُ وٕچھان خوٗبصوٗرت، بیٛاکھ ذہن ولحسبها، أمِس کیٛاہ چھُ حسبہٕ۔ کٔژ ذہن گٔے؟ ترٛےٚ۔ ولدينها، بیٛاکھ ذہن چھُ یُس أمۍ سُنٛد دیٖن چھُ وٕچھان۔ مگر اگر مےٚ پرٛژھِو مشورٕ، شکل اگر کمزور آسہِ، لا بأس فيه، دولت اگر کمٕے آسہِ، لا بأس فيه، دُنیٲیی طور ٲسۍتن حسب کمزورٕے۔ اگر مےٚ پرٛژھِو مشورٕ، فاظفر بذات الدين تربت يداك۔ اگر اسہِ پرٛژھِو مشورٕ، أسۍ ونہو دیٖنس دیٖزیو ترجیح۔ کوٗر چھِ دیٖندار، چشم ما روشن، دل ما شاد۔ لڑکہٕ چھُ دیٖندار، چشم ما روشن، دل ما۔ تۄہہِ چھا زانٛہہ غور کوٚرمُت، اسلامن کیازِ ووٚن دیٖنسٕے دیٖزیو ترجیح؟ پیغمبر صلی اللہ علیہ وسلمو کیازِ ووٚن دیٖنسٕے دیٖزیو ترجیح؟ دیٖندارسٕے آسہِ پتہ حقوق کیٛاہ گٔے، گرٕ واجِنۍ کیٛاہ گٔے تہٕ گرٕ وول کیٛاہ گوٚو۔ نتہٕ چھِ کٔشیٖرِ منٛز وٕنکیٚنس زٕ برنِنگ ایشوٗ، یِم ساروی کھۄتہٕ کمپلکیٹڈ چھِ، ساروی کھۄتہٕ برنِنگ چھِ وٕنکیٚنس۔ تِم گوٚو، اکھ چھُ ڈرگُک معاملہٕ، یُس سانٮ۪ن گرن تہٕ محلن منٛز چھُ سیٚدیومُت۔ سٲنۍ بچہٕ تہٕ سانہِ بچی چھِ گٔمژٕ تبٲہی ہٕنٛدِس دہانس پٮ۪ٹھ کھڑا۔ کٕہٕنۍ بچہِ چھُنہٕ ییٚمِس نہٕ one way or other way یہِ حملہٕ چھُ سپدان۔ کہِ یہِ کِتھ پٲٹھۍ بنہِ ڈرگ ایڈکٹ؟ نظر تھٲیِو پننٮ۪ن بچن، نظر تھٲیِو پننٮ۪ن محلن۔ یہِ آپسی تناو کٔرِو ختم، یہِ آپسی مسلکی تناو کٔرِو ختم۔ اِکوٹ تھٲیِو کلیکٹیولی پننٮ۪ن محلن نظر، پننٮ۪ن کورٮ۪ن نظر، پننٮ۪ن لڑکن نظر۔ برٛدرلی بٔنِو، أکِس اکھ سٕنٛدِس لڑکس بچاون وٲلۍ، کورِ بچاون وٲلۍ۔ یُتھ نہٕ پگاہ پچھتاوا آسہِ، یہِ ووت میٲنِس گرس تام، یہِ ووت میٲنِس محلس تام۔ یُتھ نہٕ بہرام پورہ خوابِ غفلتُک شکار آسہِ، یُتھ نہٕ سیٖلوٗ خوابِ غفلتُک شکار آسہِ، یُتھ نہٕ روہامہ خوابِ غفلتُک شکار آسہِ، یُتھ نہٕ اننت ناگ اسلام آباد خوابِ غفلتُک شکار آسہِ، یُتھ نہٕ بارہمولہ خوابِ غفلتُک شکار آسہِ۔ اسہِ چھِنہٕ شاید یہِ پرابلم کینٛہہ، یہِ پرابلم چھِ وٕنکیٚنس کامن۔ نمبر 1۔ نمبر 2 پرابلم چھِ وٕنکیٚنس، یۄس معاشرس اندر برننگ چھِ، ییٚمہِ سۭتۍ علماء سکالرس چھِ الرٹ گٔمٕتۍ، سُہ گوٚو کہِ وِدِن نو ٹایم چھُ رشتہٕ بریک گژھان۔ 100 منٛز چھِ 33% نکاح، 100 منٛز چھِ 33% نکاح، یِمن ایج چھِ صرف 6 منتھس ٹُو 1 ایئر۔ 6 رٮ۪تھ پٮ۪ٹھ 1 ؤری چھِ 100 منٛز 33 نکاح ژھٮ۪نان۔ وجہ؟ 1 ؤری تہِ چھُنہٕ رِشتس نیران۔ تۄہہِ چھا غور کوٚرمُت اتھ پٔتۍ کِنۍ کیٛاہ وجوہات چھِ کار فرما؟ بُنیٲدی چھِ أسۍ کران دولتس سۭتۍ رِشتہٕ، خوٗبصوٗرتی سۭتۍ رِشتہٕ، داجس سۭتۍ رِشتہٕ، ڈاوری سۭتۍ رِشتہٕ، رسوماتن تہٕ بدعاتن سۭتۍ رِشتہٕ۔ اسہِ چھنہٕ رِشتٕچ حقیٖقت معلوٗم آسان۔ رِشتٕکۍ حقوٗق چھِنہٕ اَسہِ معلوٗم آسان کینٛہہ۔ اَدٕ چھُ مےٚ ریش زیوٗٹھ، اَدٕ چھِ مےٚ کَلَس پٮ۪ٹھ ٹوٗپۍ۔ اگر مےٚ دیٖن آسہِ ہے پوٚرمُت، مےٚ آیا وَننہٕ، "ان من خیارکم احسنکم اخلاقا"۔ تۄہہِ ساروی منٛز چھُ بہتر سُہ یُس اخلاقس منٛز بہتر آسہِ۔ مگر اگر اخلاق آسہِ مردٕ سُنٛد چیک کرُن، یہِ کتہِ کٔرِو؟ خیارہم و خیارہم لنسائہم۔ اخلاق مردٕ سُنٛد چیک أمۍ سٕنٛزِ گرٕ واجنہِ نِش۔ گرٕ واجِنۍ ییٚلہِ گوٲہی دی، یہِ مرد چھُ رُت، تیٚلہِ دٔپۍزیو مرد چھُ رُت۔ نتہٕ اگر یہِ گرٕ واجنہِ اوس ہنٛگہٕ منٛگہٕ ٹارچر کران، physical torture, morally torture, mentally torture, تیٚلہِ چھُنہٕ یہِ، ادٕ چھُس ریش زیوٗٹھ، ادٕ چھُ حنفی شافعی پننِس پانس ونان، یہِ چھُنہٕ اسلامکلی ایکسپٹیبل۔ کیازِ یہِ چھُنہٕ گرٕ واجنہِ ہٕنٛدۍ حقوٗق نکھٕ والان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، خیرکم، خیرکم دۄیہِ لٹہِ، خیرکم لأہلہ، خیرکم لأہلہ۔ تۄہہِ زن آسہِ بہرام پورِ کیو مسلمانو منٛز پرزناوُن کُس چھُ ساروی کھۄتہٕ بہتر، کُس چھُ؟ یہِ ترٛٲیِو حظ لڑٲے حنفی اہل حدیث وغیرہ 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 وغیرہ، یہِ لڑٲے۔ أمۍ لڑایہِ أسۍ واریاہ تباہ تہٕ برباد کٔرِتھ۔ از چھُ اسہِ وٕنکیٚنس نوٚو دیُن۔ أسۍ ہے چھِ دانا، راتھ تامتھ کیٛاہ ٲسۍ أسۍ، مگر أسۍ ہے چھِ از پانہٕ ؤنۍ نم تہٕ ماز، دٔپِو انشاءاللہ۔ اسہِ نہ چھِ کٕہٕنۍ فرق پانہٕ ؤنۍ۔ شرکٕے یوت گژھِ نہٕ آسُن، بدعتٕے یوت گژھِ نہٕ آسُن۔ امام گژھِ آسُن شرکہٕ بدعتہٕ نِش پاک، أمِس پتہٕ ہٮ۪کو نماز پٔرِتھ۔ پتہٕ اہل حدیث مسجد چھا یا؟ شرک تہٕ بدعت گژھِ نہٕ آسُن کینٛہہ، باقٕے چھُنہٕ کٕہٕنۍ مسلہٕ۔ یہِ رفع الیدین کران چھا یا نہ چھا کران؟ یہ معاملہ آپ کے اور میرے بیچ نہیں آئے گا۔ یاد رکھنا، عقیدہ صحیح ہونا چاہیے، شرک سے بیزاری ہونی چاہیے، بدعت سے پرہیز ہونا چاہیے، باقی یہ کوئی مسئلہ نہیں ہے۔ ژٕ چھُکھ حنفی مسجد منٛز امامت کران، بہٕ چھُسا اہل حدیث مسجد منٛز امامت کران۔ مگر میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، فرمووُکھ، خیرکم، دۄیہِ لٹہِ، خیرکم۔ تۄہہِ بہرام پورِ کیو مسلمانو تہٕ بارہمولہ کیو مسلمانو منٛز کُس چھُ بہتر؟ یُس پننٮ۪ن گرِکٮ۪ن سۭتۍ رُت آسہِ۔ ساروی کھۄتہٕ اوس پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ رُت جناب محمد رسول اللہ۔ اسہِ کۄس نماز پٔر؟ پیشن نماز، ظہر نماز، وۄنۍ پرو عصر نماز انشاءاللہ، اگر زندٕ تھٲوِو۔ عصر نماز پتہٕ ٲسۍ سارنٕے گرٕ واجنٮ۪ن حجرٕ پتہٕ حجرٕ پھیران جناب محمد رسول اللہ۔ ٹوٹل ٲسۍ نا 12 نکاح، نو ٲسۍ ایٹ اے ٹایم، نون گرٕ واجنٮ۪ن ٲسۍ دِگرٕ پتہٕ نظر دِوان۔ نوے ماجہِ چھِ سانہِ بیان کران، دپان ییٚلہِ سٲنِس حجرے مبارکس کُن ٲسۍ تشریف مبارک انان، اگر کٲنٛسہِ ماجہِ آسہِ ہے کمزوری روٗزمٕژ، أمۍ آسہِ ہے نہٕ امہِ دۄہ ہیوٚکمُت کمرس ڈُیِتھ، حجرس ڈُیِتھ، پانے اوس لژھُل تُلان، جاڑو تُلان، محمد رسول اللہ۔ پانے اوس پننٮ۪ن حجرے مبارکن صفٲیی کران جناب محمد رسول اللہ۔ اگر کٲنٛسہِ ماجہِ آسہِ ہے کمزوری روٗزمٕژ، أمۍ آسہِ ہے نہٕ بانہٕ ہیوٚکمُت مٲنٛجِتھ، صاف کٔرِتھ، پننہِ دستِ مبارک اوس بانہٕ مانجان جناب محمد رسول اللہ۔ اگر کٲنٛسہِ ماجہِ آسہِ ہے کمزوری روٗزمٕژ، أمۍ آسہِ ہے نہٕ اوٹ ہیوٚکمُت مٲنٛڈِتھ، ژوٚٹ بنٲومٕژ، پننہِ دستِ مبارک ٲسۍ اوٹ مانٛڈان تہٕ ژوٚٹ بناوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ تہِ چھا یِتھی مرد؟ أسۍ چھا حظ یِتھۍ مرد؟ أسۍ زن چھِ ونان پننِس پانس خبر کیٛاہ ناو، مگر أسۍ چھا پننٮ۪ن گرِکٮ۪ن سۭتۍ امہِ اندازُک سلوک کران؟ کران چھا؟ سکیل چھُ یِہوٚے، معیار چھُ یِہوٚے، تھرمامیٹر چھُ یِہوٚے، پیمان چھُ یِہوٚے، وزن چھُ یِہوٚے۔ أسۍ وٕچھو أسۍ کۭتیاہ چھِ اتھ منٛز وزن دار۔ مگر کورِ تہِ تھٲیِن یاد، اے اُمت چو کوریو، ییٚمہِ سٕنٛدِس ڈیکس ژٕ مڈنایکھ۔ یہِ تقدیٖر چھُے نہٕ لنون صٲبن بنومُت، نہ چھُے مےٚ بنومُت، نہ چھُے نذیٖر صٲبن بنومُت، نہ چھُے فیاض صٲبن بنومُت، نہ چھُے بیٚیہِ کٲنٛسہِ بنومُت۔ تقدیٖر پٲدٕ کرن وول چھُے پروردگار۔ کر؟ دُنیا بناونہٕ برونٛٹھ 50,000 ؤری۔ دُنیا بناونہٕ برونٛٹھ أتھۍ تقدیٖرس منٛز اوس لیکھِتھ، لڑکہٕ آسہِ رحمت احمدُک، لڑکی آسہِ بہرام پورہ بارہمولہٕچ۔ یِمن گژھِ نکاح 21 شعبان آسہِ، 1445 ہجری آسہِ، 3 مارچ آسہِ، 2024 عیسوی آسہِ، آتھوار آسہِ۔ نکاح گژھِ مسجد ابو بکر جمعیت اہل حدیث مسجد منٛز گژھِ نکاح۔ نکاح پرن وول آسہِ فلٲنۍ، گواہ آسہِ فلٲنۍ، وکیل آسہِ فلٲنۍ، حاضرین آسن فلٲنۍ۔ أمۍ تقدیٖرن رلٲوکھ ژٕ ییٚمِس گوٚبرس سۭتۍ۔ وۄنۍ تھٲیزِ أمِس پننِس خاوندٕ سُنٛد خیال۔ رسول اکرم صلی اللہ علیہ وسلمو فرمووُے، ییٚلہِ نہ اکھ مول آو پنٕنۍ بچی ہٮ۪تھ، دوٚپُن، یہِ حظ چھِ گٔمٕژ بالغ، مگر یہِ چھَنہٕ مانان نکاح کرُن۔ فرمووُس، اطع ابیک، پننِس مٲلۍ سُنٛد مان گوٚبرا، ژٕ کیازِ نہٕ کران نکاح؟ دوٚپُن، بہٕ چھَس حظ نکاحس کران انکار؟ مےٚ ؤنۍ تو نکاح برونٛٹھٕے خاوندٕ سٕنٛدۍ کیٛاہ حقوٗق چھِم یا رسول اللہ؟ اللہ اکبر، کم کورِ آسہٕ۔ از چھےٚ سانہِ کورِ پتہ خاوندٕ سٕنٛدۍ حقوٗق کیٛاہ چھِ۔ از چھےٚ لڑکس پتہ مےٚ کیٛاہ چھِ پننہِ گرٕ واجنہِ۔ أمۍ ییٚلہِ نہٕ ابن ماجہ پرٕے، أمۍ ییٚلہِ نہٕ بخاری پرٕے، أمۍ ییٚلہِ نہٕ مسلم پرٕے، أمۍ ییٚلہِ نہٕ پرٕے سیرت رسول صلی اللہ علیہ وسلم۔ دوٚپُن، بہٕ نہ حض چھَس اِنکار کران۔ مےٚ ؤنِو، خانٛدرٕ برونٛٹھٕے خاوند کٔمِس چھِ وَنان؟ مےٚ زندگی چھِ بسر کرٕنۍ، بہٕ کِتھ پٲٹھۍ کرٕ؟ رسول اللہ صٲبو فرمووُس، بہٕ وَنَے۔ هو جنتك ونارك۔ خاوندٕے چھُ جنت چانہِ خٲطرٕ، خاوندٕے چھُ جہنم چانہِ خٲطرٕ۔ خاوندٕ سٕنٛز کٔرِتھ اطاعت، جنت دی پروردگار۔ ژور چیٖز گژھِ نہٕ آسٕنۍ تہٕ جنت دی پروردگار۔ ماہِ رمضان چھُ یِنہٕ وول، ٲٹھوَے دروازٕ ترٛایہِ یَلہٕ پروردگار، ترٛایہِ نا؟ انشاءاللہ۔ مگر فرمووُکھ، ییٚمِس خاتوٗنہِ ژور اوصاف آسن۔ گۄڈٕنیُک وصف، اذا صلت المرأة خمسها، ییٚلہِ پانٛژھ وقت نماز پرن واجِنۍ آسہِ سٲنۍ موج، سٲنۍ کوٗر تہٕ سٲنۍ ہمشیر۔ گۄڈٕنیُک وصف۔ کٔژ وقت؟ نمبر 1۔ واحصنت فرجها، بیٚیہِ آسہِ پننہِ شرم گاہ کران حفاظت۔ کٔژ چیٖز گٔے؟ وصامت شهرها، بیٚیہِ یُس یہِ رٮ۪تھ یِنہٕ وول چھُ، اتھ منٛز کیٛاہ تھایہِ؟ مرد تہِ تہٕ تۄہہِ کیٛاہ توٚر امہِ طرف فکرِ؟ امیُک مطلب گوٚو، اگر نفل روزٕ چھِس تھاونہِ، تیٚلہِ چھُس پرٛژھُن خاوندس۔ اگر نفل روزو سۭتۍ خاوندس اوسُس تکلیف واتان، خاوند اگر نہٕ نفل روزٕ اجازت دِیس، کینٛہہ چھُس نہٕ خاوندٕ سٕنٛدِ اجازتہٕ بغٲر نفل روزٕ تھاوُن۔ مگر یتھ رٮ۪تس چھُس نہٕ پرٛژھُن۔ وصامت شهرها۔ ژوٗرِم، واطاعت بعلها، بیٚیہِ گژھٮ۪س آسٕنۍ پننِس خاوندٕ سٕنٛز اطاعت۔ کٔژ وصف گٔے؟ ژور۔ فرماوان، یِم جنتٕکۍ ٲٹھ دروازٕ چھِ، محشر گژھِ بپا۔ اڑٮ۪ن آسہِ باب الصلاۃ کِنۍ دٲخلہٕ، اڑٮ۪ن آسہِ باب الریان کِنۍ، اڑٮ۪ن آسہِ باب الزکوٰۃ کِنۍ، اڑٮ۪ن آسہِ باب حج کِنۍ، اڑٮ۪ن آسہِ باب الجہاد کِنۍ، اڑٮ۪ن آسہِ باب التوبہ کِنۍ۔ مگر یۄس یہِ خاتوٗن پننِس خاوندس آسہِ اطاعت گُزار، أمِس یی وننہٕ، فلتدخل الجنة من أي أبواب شئت، فلتدخل الجنة من أي أبواب شئت۔ اے اُمت چہِ کوٗرِ، ژٕ چھکھ گُزریمٕژ نمازِ گُزار، روزدار، پننہِ شرمہِ حفاظت کرن واجِنۍ، پننِس خاوندس اطاعت کرن واجِنۍ۔ گژھ، ٲٹھوٕے دروازو چھِ اجازت، ییٚمہِ دروازٕ خۄش یی تمہِ دروازٕ گژھ جنتس دٲخل۔ اجازت چھُس دِوان ذاتِ پاکہِ حضرت اللہ۔ گوٚو دوٚیِم آیت، ترٛیٚیِم تہٕ ٲخری آیت، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا، کھوٗژِو پننِس رۄبس۔ بیٚیہِ یہِ پانہٕ ؤنۍ ایگریمنٹ، کمٹمنٹ، قولُک قرار چھُ کوٚرمُت نکاح کرنہٕ برونٛٹھ۔ ہلم دٲرِتھ چھُ گٔمٕتۍ أکِس اکھ، چھِو نا گٔمٕتۍ؟ ووٚنمُت چھُ تٔمِس، مےٚ چھِ یہِ کوٗر ضروٗرت، بس کوٗر۔ وۄنۍ اوسُس بہٕ اورٕ پکان، وۄنۍ حض ییٚلہِ بہٕ یور ووتُس، لون صٲبن کوٚر فون، أمۍ لون صٲبن یُتھُے فون کوٚر، حُکُم کوٚر، بہٕ درٛاس یُکُن، مےٚ آو فون، بہٕ حض چھُس فلٲنۍ جایہِ آمٕژ باگہِ۔ اچھا، بہٕ حض چھُس کمزور پہمتھ مالنہِ کِنۍ۔ گۄڈٕنِکٮ۪ن دۄن ترٛٮ۪ن رٮ۪تن حض کوٚر مےٚ سۭتۍ تِمو اصل سلوٗک واریاہ۔ ترٛیٚیہِ رٮ۪تۍ چھُم از ہیہَر باب ونان، شِکس لدن ہُنٛد چھکھ، یور کیٛاہ اوٚنُتھ؟ وۄنۍ حض وٲتۍ مےٚ ؤریَس منٛز چھِ پانٛژے رٮ۪تھ گٔمٕتۍ، وٲرۍوِس منٛز تہٕ ستھ رٮ۪تھ چھِ ڈیرس۔ ستھ رٮ۪تھ کتہِ چھِ؟ رۄب فرمان، قولوا قولا۔ ژےٚ چھُتھ دوٚپمُت کوٗر دِن، أمۍ دِژ کوٗر بس۔ اسلامن چھُ دوٚپمُت کورِ مٲلِس، ژٕ دِن کوٗر بس۔ نکاحس چھِ زٕ خرچہٕ، مہر تہٕ وٹھل، تِم چھِ دۄشوے گوٚبرٕ مٲلِس۔ کورِ مٲلِس چھِ کوٗر دِنۍ بس۔ کورِ مٲلۍ سٕنٛدِ گرِ چھُنہٕ تہِ چیٖز اجازتھٕے، یہِ چیٖز أسۍ کران، یہِ کتہِ آو؟ یہِ چھُ بُنیٲدی طور غٲرن ہُنٛد کنسپٹ۔ یہِ بارات چھُ اصلی بَرٕ یاترا۔ یہِ چھُ غٲرن ہُنٛد کنسپٹ۔ یہِ مہراز تہٕ مہرِنۍ تہِ چھُ تِہُنٛدُے، یہِ چھُ سنسکرت لفظ۔ اسہِ توٚگ نہٕ وُنہِ پنُن لفظ انٹروڈیوس کرنُے، 750 ؤری گُزرنہٕ پتہٕ تہِ۔ وُنہِ تہِ چھنہٕ پتہٕے ناکحہ تہٕ منکوحہ۔ وُنہِ تہِ چھِ أسۍ ونان غٲرنٕے ہُنٛد۔ مہراز تہٕ مہرِنۍ، یہِ کُہُنٛد لفظ چھُ؟ یہِ چھُ غٲرن ہُنٛد لفظ۔ یُس یہِ بارات چھُ، یہِ تہِ چھُ غٲرن ہُنٛد، یہِ چھُ بَرٕ یاترا۔ یِمو ہسٹری پٔرمٕژ آسہِ، تُہۍ کٔرِو تحقیٖق، تُہۍ چھِو میانہِ کھۄتہٕ زیادٕ زانن وٲلۍ، تۄہہِ چھو ڈیپتھ۔ یہِ ٲسۍ تِم تُلان بَرٕ یاترا سۭتۍ۔ تِمن اوس کورِ مٲلۍ سٕنٛدِ گرِ میلان ڈاوری، داج، دہیج۔ تتھ ٲسۍ ژوٗر پٮ۪وان وتہِ، تِم ٲسۍ نِوان یہِ لوٗٹہٕ۔ تتھ ڈِفینڈ کرنہٕ خٲطرٕ ٲسۍ تِم تُلان پانس سۭتۍ بَرٕ یاترا۔ امی منٛز روٚٹ مُسلمانن بارات۔ از چھُ اوے مُسلمان، ہُم چھِ پلیٹس منٛز تھاوان گاش دزوُن، بیٚیہِ چھِ تھاوان تِم توٚمُل غذا۔ دپان چھُ أمِس مہرنہِ، دپان چھِس، "ادٕ زیٖر، ژٕ ژایکھ اندر، رِزق ژٕ اوٚنُتھ پانس سۭتۍ۔" ییٚمۍ مور کھۄرن تل کۄکر پوٗت۔ دوٚپنس، "ہے، ییٚلہِ آیکھ تہٕ بلاے گٔے دوٗر، بلاے گٔے دوٗر۔" یہِ چھُ گارن ہُنٛد کنسپٹ۔ دوٚپنس، "نہ، یہِ تۄہہِ پانہٕ ؤنۍ قولہٕ قرار چھُ کوٚرمُت کورِ مٲلِس سۭتۍ، تہِ کٔرۍزیو برابر۔ یُتھ نہٕ آز آسہِ اکھ زبان تہٕ پگاہ آسہِ۔" قولوا قولا سدیدا۔ قولِ سدید کیٛاہ گوٚو؟ ترٛےٚ شرط گژھن تتھ منٛز آسٕنۍ۔ بات سچی ہونی چاہیے، بات سیدھی ہونی چاہیے، بات پکی ہونی چاہیے۔ اگر رٹُن چھُ کینٛہہ، گۄڈے ؤنۍزیو۔ اگر نیُن چھُ کینٛہہ، بات سیدھی ہونی چاہیے، بات پکی ہونی چاہیے، بات سچی ہونی چاہیے۔ ییٚلہِ تُہۍ یہِ تہٕ یہِ تھٲیِو پنُن برابر، تیٚلہِ تھٲیزیو یاد، یصلح لکم اعمالکم، اعمالن کرِ اصلاح پروردگار۔ اتھ اوس شوکت صٲب مغفرت کٔرنس اللہ تعالیٰ۔ أسۍ ٲسۍ لون صٲب تہٕ بہٕ تِمن سۭتۍ تہِ پکان۔ سُہ اوس دپان، "ژےٚ چھو پتہ، اتھس چھُ مےٚ توٚرمُت فکرِ۔" سُہ اوس ونان پننہِ زبٲنۍ منٛز، مغفرت کٔرنس اسہِ تہِ تہٕ تۄہہِ تہِ۔ دپان اوس، "رۄب چھُ دپان، اگر ہلۍ گژھِ نی قدم، تِم تہِ سیٚزراوے۔ ہلٮ۪ن قدمن تہِ کرِ سیٚزر ذاتِ پاکہِ حضرت اللہ۔ ویغفر لکم ذنوبکم، بیٚیہِ کری گۄنہن مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔" یُس تہِ تۄہہِ منٛز پتہٕ پتہٕ پکہِ رۄبس بیٚیہِ تسٕنٛدِس رسول صلی اللہ علیہ وسلمس، تٔمِس دی بٔڑ کامیٲبی پروردگار۔ بٔڑ کامیٲبی گوٚو جہنم نِش نجات تہٕ جنتس منٛز جاے۔ مگر ییٚتہِ چھِ کامیٲبی نِش مُراد، نکاحٕکۍ یِم مقاصد چھِ، تِم کَرِوٕ عطا۔ تِم چھِ ترٛےٚ، لتسکنوا الیہا وجعل بینکم مودۃ ورحمۃ۔ اکھ دیٖوٕ یِمن دۄن بٲژن سکوٗن پروردگار، بیٚیہِ دِیَکھ حد درجہٕ محبت پروردگار، بیٚیہِ دِیَکھ أکِس اکھ سمجھنُک توفیق ذاتِ پاکہِ حضرت اللہ جل شانہ۔ رۄبا یتھ نکاحس کر برکت عطا، یِمن کر مودت عطا، یِمن کر محبت عطا، یِمن کر خوشحٲلی عطا۔ پروردگارا بیمارن شفا، پروردگارا قرض دارن ہٕنٛدِس قرضس نکھوت، پروردگارا نڑِ مزدورن یٲری، تاجر پیشن یٲری، ملٲزم پیشن یٲری، نانگارن یٲری، زمیٖندارن یٲری، سانٮ۪ن اسلافن مغفرت، سانٮ۪ن احباب و اقاربن مغفرت۔ پروردگارا دۄشوٕنی خاندانن منٛز یِم لۄکٕٹۍ بٔڑۍ گُزریمٕتۍ تِمن کرُکھ مغفرت۔ پروردگارا مےٚ تہٕ حاضریٖنن کر مغفرت۔ پروردگارا یہِ مسجد آباد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد، یتھ واتن والٮ۪ن ہٕنٛدِس خانس کر آبٲدی عطا، خوشحٲلی عطا، رٕژر عطا، خیر عطا، بلٲیی عطا۔ یہِ سورُے علاقہٕ کرُن پننہِ دیٖنہٕ سۭتۍ آباد، دُنیٲیی طور تہِ کرُکھ آباد، یِہنٛدٮ۪ن باغاتن کر برکت۔ پروردگارا طلبا کرُکھ کامیاب، طالبات کرُکھ کامیاب، یِم زانہوکھ تِم کرُکھ کامیاب، یِم نہٕ زانہوکھ تِم کرُکھ کامیاب۔ پروردگارا اسہِ سارنٕے ہٕنٛدٮ۪ن ہمن تہٕ غمن کر رٔسیٖد، پریشٲنین کر رٔسیٖد۔ پروردگارا گرن ہُنٛد سکوٗن چھُ روومُت، گرن ہُنٛد سکوٗن کر عطا۔ پروردگارا یِم یتھ گامس منٛز بیمار تِمن کر شفا، یتھ مجلس منٛز بیمار تِمن کر شفا، یِم سانٮ۪ن گرن منٛز بیمار تِمن کر شفا۔ اقول قولی هذا استغفر الله لي ولكم سائر المسلمين۔ ما قلت شيئا فمن الله وما اخطأت فهو مني ومن الشيطان الرجيم۔ بچی ہٕنٛدِ طرفہٕ یِم ولی محترم چھِ فردوس احمد شیخ صٲب ولد عبداللہ شیخ صٲب ساکن بہرام پورہ بارہمولہ، تۄہہِ کرو گُزٲرِش رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ، محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ چھِ أسۍ آمنہ فردوس سُنٛد نفس عبدالماجد لون صٲبنِس نفسس اندر بعوض مہر بصورت نقدی 51,000، بصورت جنس 310,000 رۄپیہِ بخشان۔ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ تُہۍ چھِوا بخشان یِمن؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، عبدالاحد خواجہ صٲب تہٕ محمد مقبول خواجہ صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ لڑکہٕ سٕنٛدِ طرفہٕ یِم وکیٖل محترم چھِ مشتاق احمد لون صٲب ولد محمد شعبان لون صٲب ساکن رحمت آباد رفیع آباد بارہمولہ۔ رۄب سٕنٛدِ یژھنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہ مقدس سۭتۍ، ولی محترم سٕنٛدِ ولایت سۭتۍ، شاہدین شہادت سۭتۍ، باقی مسلمان ہٕنٛز حاضری اندر چھِ أسۍ آمنہ فردوس سُنٛد نفس عبدالماجد لون صٲبنِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا آمنہ فردوس سُنٛد نفس عبدالماجد لون صٲبنہِ نفسہٕ خٲطرٕ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ۔ یِم تۄہہِ سۭتۍ زٕ گواہ، غلام حسن لون صٲب تہٕ محمد شفیع لون صٲب، تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين۔ ربنا تقبل منا إنك أنت السميع العليم۔